ماہِ رمضانن مے وسیلہٕ۔ خدایا، امہِ کے برکت کر تہٕ بیمارن شفا، لاعلاج بیمارن شفا، کُڑریو دادیو نِش دِتھ نجات۔ میانہِ ربا، سانٮ۪ن گۄنہن کر تہٕ مغفرت۔ اے مولا، ییٚمہِ ماہِ رمضان کِس رحمتس کر امیدوار، فیض و برکتس کر امیدوار۔ ربا، یِم دوٗر و نزدیٖک پٮ۪ٹھ نوٚم جوان بزرگ آیہِ، میانہِ ربا، یِم بے اولاد تِمن سوز اولاد، یِم بے روزگار تِمن سوز روزگار۔ خدایا، سانٮ۪ن کارن کر برکت۔ مولا، پنُن خوف کر عطا، پنُن ڈر کر عطا، آخرتٕچ فکر کر عطا، آخرتُک غم کر عطا۔ یا اللہ، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، یتھ جماعتس پٮ۪ٹھ کر رحم۔ خدایا، یہِ ادارٕ کرُن کامیاب، دِن دُگنی رات چُگنی کرُس ترقی عطا۔ یِم یتھ لول بران، تِہنٛدِ خانہٕ تہِ آباد، تِہنٛدِ گرٕ تہِ آباد۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز و مکرمین، سامعین حضرات، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک پروردگار عالمینن اسہِ یتھ ماہِ رمضان کِس بیٚیِس أکِس جمعہس پٮ۪ٹھ پانہٕ ؤنۍ ملاقات کرنُک توفیق عطا کوٚر اور أسۍ یتھ جامع مسجد اندر شٲمِل حال سپدے۔ اللہ تعالیٰ کٔرِن یہِ سون جمع گژھُن قبوٗل۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ چونکہ از سپدیو پننٮ۪ن امیرن ہُنٛد حکم یتھ جامع مسجد منٛز یِنُک، حکمس تعمیل کرنہِ آس بہٕ تُہنٛدِس خدمتس منٛز، کیازِ ییٚمہِ مرکزُک چھُ اسہِ حق واریاہ زیادٕ، ییٚمی کٔرۍ أسۍ تیار اور یِہوٚے مرکز چھُ سون گرٕ تہِ۔ اللہ تعالیٰ کٔرِن یتھ مرکزس دِن دُگنی تہٕ رات چُگنی ترقی عطا۔ اور ییٚمہِ کٮ۪ن محبینن کٔرِن پروردگار پنٕنۍ حفاظت۔ عزیز ساتھیو، ٹائم چھُ مختصر۔ ماہِ رمضان المبارک چھُ بڑٕ تیزی سان یژھان اسہِ نِش رخصت گژھُن۔ از چھُ ماہِ رمضان المبارکُک 9 تٲریٖخ۔ مومنن، ایمان والٮ۪ن تہٕ خداے سٕنٛدٮ۪ن محبینن ییٚلہِ ماہِ رمضانُک اکھ اکھ دۄہ چھُ نیران، یِم چھِ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز سر بسجود روٗزِتھ ودٕ ودٕ کران، منٛگ منٛگ کران تہٕ اللہ تعالیٰ ہس معٲفی منٛگان۔ بدنصیبی چھِ تٔمِس انسانس، ییٚمۍ ماہِ رمضان لوٚب، مگر پننِس پانس توٚگُس نہٕ مغفرت کرناوُن کینٛہہ۔ بڑٕ بدنصیب چھُ سُہ انسان، ییٚمۍ رمضان المبارک لوٚب، مگر پانس توٚگُس نہٕ مغفرت کرناوُن کینٛہہ، پنُن پان توٚگُس نہٕ پاک کرُن کینٛہہ۔ ییٚمہِ ماہِ رمضانٕچ برکت، عظمت تہٕ شان نبی کریم علیہ السلام پانہٕ بیان کران۔ حضور علیہ السلامو فرمو، اگر تۄہہِ پتہ لگہِ ماہِ رمضانٕچ عظمت، ماہِ رمضانٕچ شان، تُہۍ کٔرِو طمع پروردگار سٕنٛزِ بارگاہہِ منٛز، مولا، یہِ گوٚژھ نہٕ اکوے رٮ۪تھ آسُن کینٛہہ، بلکہِ ماہِ رمضان گوٚژھ پوٗرٕ ؤریَس آسُن۔ تہٕ اس لیے مہ گُزٲرِو ماہِ رمضان غفلتس اندر، مہ گُزٲرِو ماہِ رمضان میانہِ جوانا بے حیٲیی اندر، بلکہِ یہِ رٮ۪تھ گُزار عبادتس اندر۔ یپٲرۍ ماہِ رمضان چھُ روزٕ درنُک رٮ۪تھ، یا ایھا الذین آمنوا کتب علیکم الصیام، یپٲرۍ اللہ تعالیٰ چھُ یہِ فرماوان، مےٚ کَرِ ماہِ رمضان چہِ روزٕ تۄہہِ پٮ۪ٹھ فرض، لیکن تپٲری چھُ پروردگار بیٚیِس أکِس جایہِ فرماوان، شهر رمضان الذي أنزل فيه القرآن۔ ییٚتھۍ ماہِ رمضانس منٛز کوٚر مےٚ قرآن مجید نٲزِل۔ گویا یتھ رٮ۪تس اندر قرآن مجید سوزنہٕ آو، امہِ قرآن مجیدُک کوتاہ پزِ اسہِ مطالعہ کرُن؟ یہِ قرآن مجید کوتاہ پزِ أکِس انسانس پرُن؟ یتھ منٛز امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ ماہِ رمضان المبارکس منٛز 62 لٹہِ قرآن مجیدُک چھُ کران گردان۔ 62 لٹہِ، یہِ چھَنہٕ یاران کتھ کینٛہہ۔ گوٚو دۄہس منٛز چھُ امام اعظم ابو حنیفہ علیہ رحمہ دۄیہِ لٹہِ مۄکلاوان قرآن مجید پٔرِتھ۔ ژےٚ تہٕ مےٚ کوتاہ پوٚر یتھ ماہِ رمضانس منٛز یِمن 9 دۄہن؟ دپ نہ آسنس برابر۔ قرآن یی قیامت کہِ دۄہ اننہٕ از دربارِ ذاتِ پاکِ حضرت، اتھ قرآنس یی زبان۔ قیامت کہِ دۄہ یی قرآن مجیدس، دپان یہِ کرِ پننِس پرن وٲلِس قیامت کہِ دۄہ سفٲرِش۔ قرآن کرِ پننِس پرن وٲلِس قیامت کہِ دۄہ، دپس مولا، یہِ مہٕ تراوُن جہنمس کینٛہہ، بلکہ یہِ نِن جنتس۔ رب دپس کیازِ؟ دپس یہی تو تھا جو میرا مطالعہ کیا کرتا تھا۔ یِہوٚے اوس یُس میٲنۍ تلاوت اوس دُنیاہس اندر کران۔ تو اس لیے اسہِ پزِ خوب خوب یتھ ماہِ رمضان المبارکس اندر قرآن مجیدُک کیٛاہ کرُن؟ مطالعہ کرُن۔ خوب خوب پزِ اسہِ یتھ رٮ۪تس ماہِ رمضان پرُن، چونکہ برٛونٛہمٮ۪ن اُمتن تہِ آو روزدٲری فرض کرنہٕ، مگر یۄس شان پروردگار عالمینن یتھ اُمتس عطا کٔر، سۄ شان آیہِ نہٕ برٛونٛہمٮ۪ن اُمتن عطا کرنہٕ کینٛہہ۔ یۄس عظمت خداوند قدوسن، یہِ شان رب کائناتن یتھ اُمتس عطا کٔر، تہِ کٔر نہٕ خداوند قدوسن برٛونٛہمٮ۪ن اُمتن عطا کینٛہہ۔ تتھ چھُ مین وجہ اکھ، کیازِ یتھ منٛز چھِ أسۍ چھِ اُمتی جناب حضرت محمد۔ گوٚو حضور علیہ السلام سٕنٛدِ بدولت، نبی علیہ السلام سٕنٛدِ بدولت کٔر اللہ تعالیٰ ہن اسہِ پٮ۪ٹھ واریاہ عنایت، واریاہ فضل، واریاہ کرم کوٚر پروردگار عالمینن اسہِ پٮ۪ٹھ کہ اسہِ کوٚرُن ماہِ رمضان المبارک عطا۔ اور یتھ ماہِ رمضان المبارکس منٛز کوٚر نبی پاک علیہ الصلوۃ والسلام سٕنٛدِ بدولت پروردگارن اسہِ واریاہ تھٔز عظمت عطا۔ قرآن مجیدس منٛز چھُ اللہ تعالیٰ فرماوان، "کنتم خیر امۃ اخرجت للناس۔" رب فرماوان، یہِ اُمت بنٲو مےٚ تمام لُکن ہٕنٛدِ کھۄتہٕ بہتر، یتھ دیُت مےٚ تمام لُکن منٛز تھزر، یتھ اُمتس شان دِژ پروردگار عالمینن، یتھ اُمتس تمام لُکن ہٕنٛدِ کھۄتہٕ۔ مولا کیازِ؟ فرمووُن، یہِ چھِ لُکن دِوان دعوت نیکی ہٕنٛز۔ یہِ چھِ لُکن دِوان اور بُرٲیو نِش چھکھ، وتنہون عن المنکر، بُرٲیو نِش چھکھ بچاوان۔ دوٚیِم ریزن چھُ، یتھ اُمتس دیُت پروردگار عالمینن پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ برکت کوٚر پروردگار عالمینن اسہِ ماہِ رمضان عطا۔ کیازِ برٛونٛہِم اُمت ٲس 400-400 ؤرین، 900 ؤرین کٔر نوح علیہ الصلوۃ والسلامن، بلکہ 950 ؤری عبادت کٔمۍ سٕنٛز؟ پروردگار رب کائنات سٕنٛز۔ لیکن یتھ اُمتس چھِ مخصوص ایج۔ فرماونہٕ آو، 60، 65، 70 چھِ یتھ اُمتس کیٛاہ؟ ایج، وٲنٛس۔ اما یِم کر واتن کتھ؟ یِم کر واتن تتھ؟ یِم کر واتن 200-200 ؤرین؟ بنی اسرائیلس منٛز ٲسۍ خداے سٕنٛدۍ نیکوکار۔ یِم 450 ؤرین ٲسۍ عبادت کران۔ کٔمۍ سٕنٛز عبادت کران؟ بندگی کران پروردگار سٕنٛز۔ لیکن جب میرے نبی نے دیکھا، ییٚلہِ تٔمۍ پننہِ اُمتُک حال وُچھ، تٔمۍ دوٚپ، یتھ اُمتس چھِ واریاہ کم۔ اللہ تعالیٰ ہن فرمانا، نبی مہ بر غم، اے میانہِ رسول مہ بر غم۔ اللہ تعالیٰ ہن دیُت نہٕ ماہِ رمضان المبارک، بلکہ کوٚر نبی تاجدار علیہ الصلوۃ والسلامن بیان، فرمووُن، اے میانیو صحابو، تۄہہِ پٮ۪ٹھ چھُ اکھ رٮ۪تھ سایہِ تراون وول۔ اہن حض، ٹاٹھہِ نبی کُس رٮ۪تھ؟ دوٚپُن، یتھ منٛز أکِس فرضس چھو 70 فرضن ہٕنٛز مٔزوٗرۍ۔ اوے ییٚلہِ عٲرفِ باللہ یِمن ماہِ رمضان چھُ نیران، اکھ اکھ دۄہ چھُ نیران، اکھ اکھ پہر چھُ نیران، یِم چھِ جاے نماز تراوان تہٕ ودان کٕہٕنٛزِ بارگاہہِ منٛز؟ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز، رب سٕنٛدِس یادس منٛز چھُ گُزاران یِم پنُن پہر۔ اوے آو سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ ہس، ییٚلہِ أمِس ماہِ رمضان مبارک نیران، عیٖز ہُنٛد دۄہ چھُ یِوان تہٕ یہِ چھُ أنٛدرٕ کنہِ ودان، یہِ چھُ أنٛدرٕ کنہِ اوٚش تراوان۔ أمِس چھِ نیٚبٕرۍ کِنۍ یِوان پنٕنۍ یار دوس، اے امیر المومنین، کیٛاہ دلیٖل؟ ازے چھِ عیٖد، ازے چھُ خوشی ہُنٛد دۄہ، ازے چھُ مسرتُک دۄہ، ژٕ کیٛازِ چھُکھ ودان یا امیر؟ یہِ ووٚتھُکھ واپس، او میانیو یارو، میانیو جانثارو، عیٖد چھِ تِمنٕے یِمن ماہِ رمضان گوٚو رٲضۍ۔ عیٖد چھِ تِمنٕے یِمن ماہِ رمضان چھُ روزٕ قبوٗل کرِ پروردگارن۔ بہٕ چھُس دپان بہٕ تہِ مناوان خوشی، مگر پَے چھم نہٕ کینٛہہ بہٕ چھُسا تِمن منٛز یِمن رٲضۍ گوٚو ماہِ رمضان۔ بہٕ چھُس ودان ودان رب سٕنٛزِ بارگاہہِ منٛز التجا کران، اے میانہِ ربا، میون ناو تہِ تھٲیزِ تِمن منٛز یِمن ژےٚ ماہِ رمضان قبوٗل کوٚرُتھ۔ وَن میانہِ کنہِ چھُے باللہ، فاروق اعظم سٕنٛزن روزن منٛز چھا کٲنٛسہِ شک کہِ تِم آسن نہٕ خداین قبوٗل کرِمژ کینٛہہ؟ اما دلیٖل کیٛاہ وجہ؟ اے امیر المومنین، دوٚپُن، وجہ اتنا ہے، ندامت چھِ پسند ذاتِ پاکہِ حضرتِ۔ یہِ کوٚر میٲنۍ علمدارن بیان۔ میون ملکِ کشمیر رحمت اللہ تعالیٰ علیہ یِہوٚے فرماوان، دپان، رٕتٮ۪ن رٕتٮ۪ن الہاے تہٕ ژار تھر چھم لگما گۄناہگارن سۭتی۔ مےٚ دوٚپ، میانہِ علمدار، زُو ووٚنمَے، گاش ووٚنمَے، پنُن عیال کوٚرمَے قربان۔ یہِ چھُ سُہ میانہِ جوانا، میانہِ عزیزا، یِمن ؤلین متعلق تاجدار فرماوان، دپان، قیامت کہِ دۄہ آسن سٲری غمگیٖن تہٕ پریشان، مگر یِم نیکوکار، یِم متقی، یِم پرہیزگار آسن نہٕ تمہِ دۄہ تہِ غمگیٖن کینٛہہ۔ یہِ علمدار آسہِ نہٕ تمہِ دۄہ تہِ غمگیٖن کینٛہہ۔ یہِ میون سلطان العارفین آسہِ نہٕ تمہِ دۄہ تہِ غمگیٖن کینٛہہ۔ میون محبوب العالم آسہِ نہٕ تمہِ دۄہ تہِ غمگیٖن کینٛہہ۔ مگر تیٚلہِ تہِ ونان علمدار، دپان، تھر چھم لگما گۄناہگارن سۭتۍ۔ میانہِ پیٖر، دلیٖل کیٛاہ؟ وجہ کیٛاہ؟ علمدار دپان، خداین فرمو، پروردگار چھُ قرآن مجیدس منٛز فرماوان، ان بطش ربک لشدید۔ رب دپان، بے شک چھو میٲنۍ پکڑ بڑ مضبوط، خطرناک پکڑ چھِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یُتُے یوت نہٕ کینٛہہ، قرآن مجیدس منٛز اللہ تعالیٰ فرماوان، ثم لتسألن یومئذ عن النعیم۔ دپان اللہ تعالیٰ، قیامت کہِ دۄہ ہٮ۪مو بہٕ ہر کُنہِ نعمتس کیٛاہ؟ حساب۔ ییٚلہِ حساب ہے ذاتِ پاکہِ حضرت اللہ جل شانہ، مگر یہِ حساب آسہِ نہٕ دُنیہٕکۍ پٲٹھۍ حساب کینٛہہ۔ برائے کرم چھِ نیٚبرٕ کِنۍ واریاہ زٕ نژان، ہیٚرِ کنۍ چھِ مسجد پاک یَلَے، یِم کھسن ہیوٚر مسجد پاکس منٛز بیہن، ثوابس گژھن اُمیدوار۔ تو وقتہٕ کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، علمدار کرن بیان، دپان تھر چھم لگما گناہگارن سۭتی۔ مےٚ دوٚپ، میانہِ پیٖر، کیٛاہ دلیٖل، کیٛاہ وجہ؟ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ چھُ اکہِ دۄہ نیران أنٛدرٕ کنہِ نٮ۪بر، نیٚبرٕ کنہِ چھُ تراوان کُلِس پٮ۪ٹھ نظر۔ اتھ کُلِس پٮ۪ٹھ وُچھُن جانور کھٮ۪وان پھل۔ کرٛٮ۪کھ ژٔجِس نیٖرِتھ، دوٚپُن، واے میانہِ خدایہِ، بہٕ آسا یِہوٚے پھل، مےٚ کھیٚیا جانور، قیامت کہِ دۄہ آسہِ ہم نہٕ حساب۔ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، یِم کرن بیان، دپان، واے میانہِ ربہٕ، بہٕ آسا یِہوٚے پھل، مےٚ کھیٚیہِ ہا جانور، مگر قیامت کہِ دۄہ آسہِ ہم نہٕ کیٛاہ؟ یوٗت چھِ یِم کھوژان کٕہٕنٛدِس حسابس؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یوٗت چھِ یِم خدایس کھوژان، یوٗت چھِ یِمن خوف ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ساروی کھۄتہٕ بہتریٖن انسان چھُ سُہ انسان ییٚمۍ سٕنٛز تنہٲیی پاک آسہِ۔ لُکن منٛز چھُ پاک سٲری باسان، لُکن منٛز چھِ رٕتۍ سٲری باسان۔ ژٕ کرکھ مےٚ سۭتۍ مُصافحہ، ژےٚ باسے بہٕ واریاہ رُت انسان، باسے نا؟ مگر فرماوان، ساروی کھۄتہٕ بہتریٖن انسان چھُ سُہ، ییٚمۍ سٕنٛز کیٛاہ؟ تنہا۔ ییٚلہِ یہِ تنہٲیی منٛز بیٚہہِ، اَتی کرِ یاد کٔمِس؟ خوف روزٮ۪س کٔمۍ سُنٛد؟ جوانو، تنہٲیی منٛز ییٚلہِ ژٕ بیٚہکھ، آج کل ہر کوئی فیسلٹی آپ کے سامنے ہے، چھُنا؟ انٹرنیٹ تہِ برونٛٹھ کنہِ، کلک کرکھ، تمام چیٖز چھی برونٛٹھ کنہِ۔ مگر ییٚلہِ ژےٚ خوف آسی کٔمۍ سُنٛد؟ ییٚلہِ ژےٚ خوف آسی پروردگار سُنٛد، ژٕ دپکھ نہ ماہِ رمضان سُے یوت نہٕ کینٛہہ، بلکہِ ہر گھڑی چھُ مےٚ کھوژُن کٔمِس؟ ژٕ وٕچھکھ اَمہِ موبایلہٕ پٮ۪ٹھ تی، ییٚمیُک ژےٚ حُکُم دیُتُے۔ ژٕ بوزکھ قرآنِ مجیٖد اَمہِ موبایلہٕ پٮ۪ٹھ، ژٕ کرکھ تِمے کلام اَتھ موبایلس پٮ۪ٹھ، یِم زن میانہِ جوانا ژےٚ، ییٚمہِ سۭتۍ ژےٚ رٲضۍ گژھی خدا تہٕ خدایہِ سُنٛد رسوٗل۔ تنہائی اپنی پاک کرو۔ ییٚمِس تنہٲیی پاک گٔے، سُہ چھُ کامیاب۔ خلوت نشینی ٲسۍ اختیار کران کم؟ بزرگانِ دین، اسلاف، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ تو میانیو جوانو، تاجدار علیہ الصلوۃ والسلام ہسا ونان، اے نبی علیہ السلام، مہ گژھ غمگیٖن، مہ گژھ پریشان، چٲنِس اُمتس دِمہٕ بہٕ سُہ رٮ۪تھا یتھ منٛز أکِس فرضس، یہِ چھُ ییٚتھۍ منٛز۔ پگاہ آسہِ نہٕ ماہِ شوالس منٛز یہِ ثواب، یہِ کتھ منٛز چھُ؟ یہِ چھُ ماہِ رمضانس منٛز۔ یتھ کۭژاہ قدر، یعنی بے شمار قدر چھے ژےٚ یتھ ماہِ رمضانس کرٕنۍ، بے شمار۔ یہِ چھُنہٕ نِندرِ منٛزٕے یوت گُزارُن، نہ، نہ، نہ۔ یہِ چھُنہٕ غفلتس منٛز گُزارُن کینٛہہ۔ یپٲرۍ ماہِ رمضان چھُ روزن ہُنٛد رٮ۪تھ، تپٲرۍ فرمو نبی پاک علیہ السلامن، یہِ چھُ مساواتُک تہِ رٮ۪تھ۔ یتھ منٛز چھِ بٲیِس بٲیِس ہیٚنۍ خبر، خبر بوے کوٚرا افطار شامس کِنہٕ نہٕ، خبر بٲے پانہٕ دۄہے ماز پاو چھُس انان، میٲنۍ بٲے أنیا ماز پاو کِنہٕ نہٕ۔ یہِ مزوٗر شخص تہِ، أمِس تہِ ہما خبر۔ یتھ منٛز چھُ پننہِ پۄپھِ تہِ خبر ہیٚنۍ، یتھ منٛز چھُ پننِس مٲلِس ماجہِ خبر ہیٚنۍ، یتھ منٛز چھُ پننٮ۪ن رشتہٕ دارن تہِ خبر ہیٚنۍ، یتھ منٛز چھُ یتیٖمن تہٕ غریٖبن تہِ خبر ہیٚنۍ، یتھ منٛز چھُ ہمساین تہِ خبر ہیٚنۍ۔ یہِ ما چھُ روزدٔری ہُنٛدُے یوت رٮ۪تھ؟ ما چھُ؟ یہِ چھُنا مساواتُک تہِ رٮ۪تھ؟ ییٚتھۍ منٛز فرمونا نبی تاجدار علیہ الصلوۃ والسلامن، فرمون، یہِ ماہِ رمضان المبارکس منٛز روزدار کیٛاہ کرنو؟ ییٚتھۍ ماہِ رمضانس منٛز یِم روزدار کیٛاہ کرنو؟ اہن حظ، میانہِ نبی علیہ السلام دوٚپُن، یوٗتاہ روزدارس روزدٲری سۭتۍ میلہِ ثواب، تیوٗت میلہِ ییٚمِس روزدار افطار کرناونس ثواب، مگر ہُمِس روزدارس گژھِ نہٕ ثوابس کمی کینٛہہ۔ اما میانہِ جوان، میانہِ بایہِ، تاجدار علیہ السلامن کوٚر بیان، اتہِ ٲسۍ نا غریٖب صحابہ تہِ بِہِتھ۔ ٲسۍ نا؟ اتہِ ما ٲسۍ سٲری صحابہ أمیٖر؟ اتہِ ٲسۍ کینٛہہ صحابی، اتہِ ٲسۍ کینٛہہ صحابی مسکیٖن تہِ، اللہ اللہ، یِم گٔے تاجدار علیہ الصلوۃ والسلامس، ٹاٹھہِ نبی صلی حض وَندوے، گاش حض وَندوے۔ نہ حض، تۄہہِ حض فرمووُ، ییٚمۍ روزدار افطار کرنو، تٔمِس میلہِ ثواب روزدارس یوٗتاہ، مگر روزدارس کمی گژھِ نہٕ ثوابس۔ اے محبوب، ییٚمِس نہٕ وۄنۍ گُزار آسہِ روزدار افطار کرناونس، سُہ کیٛاہ کرِ؟ میٲنۍ نبی پاکن فرمو، دوٚپنکھ، یہِ نہ چھُنہٕ لٲزمی ضروٗری ژٕ کھیاوناوان یَڈ بٔرِتھ، ییٚمِس طاقت آسہِ سُہ کھیاونایہِ، مگر ییٚمِس نہٕ یَڈ بٔرِتھ کھیاوناونس سُم طاقت آسہِ، میٲنۍ نبی پاکن فرمو، اگر اَکُے تریشہِ دام سُہ چاونایس۔ اوٚنُن یہِ غریٖب یار تہِ اتھ منٛز، اوٚنُن یہِ مسکیٖن یار تہِ اتھ منٛز۔ دوٚپُن، یہِ نہ چھُنہٕ ضروٗری ژٕ کھیاوناوان یَڈ بٔرِتھ، ییٚمِس وۄنۍ طاقت سُہ کھیاونایہِ۔ مگر تاجدارن فرمو، دوٚپُن، ییٚمہِ آیہِ اکھ تریشہِ دام چاونو، ییٚمِس نہٕ وۄنۍ تریشہِ دام، ییٚمہِ اکھ کھٔزٕر کھیاونو، ییٚمِس نہٕ وۄنۍ اکھ کھٔزٕر، ییٚمہِ اکھ دۄدٕ دام چاونو۔ اہن حض میانہِ نبی، دوٚپُن، تٔمِس تہِ میلہِ روزدارس یوٗتاہ ثواب۔ تلہ زین یہِ ثواب میانہِ جوانا۔ روزدارن ہٕنٛز گٔے کتھا۔ ژےٚ چھُے بوے واللہ، سُہ نہ چھُنہٕ بِچور مٔزوٗرۍ تہِ ہٮ۪کان کٔرِتھ، سُہ نہ چھُنہٕ گرِ نٮ۪بر تہِ ہٮ۪کان نیٖرِتھ۔ اَسہِ نہ ہیٚژ نہٕ أمِس پننِس غریٖب بٲیِس زانٛہہ خبر، افطار کرناونہٕ چھنہٕ کتھے۔ اَسہِ نہ ہیٚژ نہٕ أمِس پننِس لاچار بٲیِس خبر، اَسہِ نہ ہیٚژ نہٕ رشتہٕ دارن خبر، اَسہِ نہ ہیٚژ نہٕ ہمساین خبر، اَسہِ نہ ہیٚژ نہٕ تِمن مونڈ خاتوٗنن یتھ ریتس منٛز خبر، یِمن نہٕ زیننس کٕہٕنۍ چھُ واللہ، یِمن پنٕنۍ خاندار درٛاے تہٕ مگر واے۔ میانہِ جوانا، کۄس مُسلمٲنی تہٕ کۄس روزدٲری۔ تلا اگر ژےٚ اللہ تعالیٰ ہن چھُنے عطا کوٚرمُت، ولہٕ یہِ رٮ۪تھ چھُے مساواتُک رٮ۪تھ، یہِ رٮ۪تھ چھُے بھایی چارگی ہُنٛد رٮ۪تھ، یہِ رٮ۪تھ چھُے اکھ أکِس ہمدردی وتراونُک رٮ۪تھ۔ لیکن ہم بولتے بہت ہیں، سنتے بہت ہیں، لیکن عمل پیرا نہیں ہوتے ہیں۔ آج آؤ، آج عہد کریں، یِم دۄہ پتھ کُن وۄنۍ روٗدۍ بقایا، یِمن دۄہن کرو کوٗشش روزدار کھیاوناونٕچ تہٕ پننٮ۪ن مساجدن اندر، پننٮ۪ن سڑکن پٮ۪ٹھ مسافرن، یِوان گژھن والٮ۪ن تریشہِ بالٹیٖن بنوو، اتھ کُس لگہِ؟ اتھ ترٲے لیٚمبۍ جورا منٛزس، کھنڈٕ پیوٗنٛتاہ ترووُس، دۄدٕ گِلاسا ترووُس منٛز، دِمو بٲگراوو، یہِ کُس بوٚڑ تعجب چھُ؟ مگر ہم یہ کام کرنے کے لیے تیار۔ تتھ چھُ وجہ، سانٮ۪ن دِلن چھُ بیوٗٹھمُت زنگار، سٲنۍ دِل چھِ گٔمٕتۍ خے آلوٗد۔ وَلہٕ اگر یِم خے آلوٗد دِل چھی کرٕنۍ آباد، تیٚلہِ کر ذِکر ذاتِ پاکہِ حضرتِ۔ اس لیے مرکز ادارہ صوت الاولیاء چھُ یِمن حفاظ کرامن کران ییٚتہِ تیار۔ چھُنا؟ بچن ترٛوو اسلام آبادٕکۍ لڑکہٕ ییٚتہِ 8 ؤرین، 9 ؤرین، 10 ؤرین، چاہے أمِس 10 ؤری لگن، 8 ؤری لگن، 9 ؤری لگن، أمِس کُس پرناوان؟ مرکز۔ مگر یہِ مرکز چھُ تیٚلہِ پکان، ییٚلہِ میانہِ جوانا ژٕ یتھ مرکزس چھُکھ مدد کران۔ ژےٚ چھُے صدقہٕ دیُنُے، چھُنہ صدقے فطر، زکوٰۃ مالس دِنی ؤریس منٛز۔ وۄنۍ چھُ بہتر گژھان اگر أسۍ کتھ منٛز دِمو؟ ماہِ رمضان المبارکس اندر۔ کیازِ؟ یتھ منٛز چھُ ڈبل ثواب میلان، چھُنہ میلان؟ أسۍ چھِ کوٗشش کران، بیٚیہِ چھُ یتھ منٛز یاد روزان، ماہِ رمضان ٹُو ماہِ رمضان دِژ مےٚ مالس کیٛاہ؟ زکوٰۃ۔ یہِ چھُ أمِس یاد روزان ؤری ٹُو ؤری۔ گوٚو أمِس چھُ مالس زکوٰۃ دِنۍ تہِ دِنی۔ یہِ کیازِ چھُ دٔچھُن کھووُر یہِ زکوٰۃ دِوان؟ أمِس ہے یوٗتاہ بوٚڑ مرکز چھُ بنٲوِتھ، وۄنۍ نہٕ مرکز لڑکن ہُنٛد یوت کینٛہہ، أمِس چھُ مرکز، مرکز الصالحات تہِ یپٲرۍ۔ یتھ مرکز الصالحاتس منٛز عنقریب انشاءاللہ ایڈمِشن گژھِ 400 بچین۔ وۄنۍ نہٕ دُنیٲوی یٲژ تعلیٖم کینٛہہ، اُخروی یٲژ نہٕ کینٛہہ۔ مرکز ادارہ صوت الاولیاء چھُ دپان، نہ، نہ، سٲنۍ بچی اگر ڈاکٹر تہِ بنہِ ہا، مگر أمِس گٔژھ تربیت آسٕنۍ حضرت فاطمۃ الزہرا۔ سٲنۍ بچی اگر انجینئر تہِ بنہِ ہا، أمِس بچی گٔژھ تربیت آسٕنۍ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا سٕنٛز۔ سٲنۍ بچی اگر ٹیچر بنہِ ہا، یہِ گٔژھ باپردٕ ٹیچر آسٕنۍ، یہِ گٔژھ باپردٕ ڈاکٹر آسٕنۍ، یہِ گٔژھ باپردٕ انجینئر آسٕنۍ۔ کوئی گناہ نہیں ہے، بناؤ اپنی بیٹیوں کو، لیکن پردے کے۔ یہِ چھُ ہیٚچھناوان مرکز ادارہ صوت الاولیاء۔ اس لیے یِم یِن تُہنٛدِس خدمتس منٛز، بھرپوٗر کٔرۍزیو یتھ تعاوُن۔ 500، 200، 400۔ سکینر چھُ سۭتۍ، ییٚمِس نہٕ آسہِ چندس، سُہ ترٛایہِ اتھ منٛز انشاءاللہ۔ اللہ تعالیٰ کرِ تُہنٛدۍ خانہٕ آباد، پروردگار عالمین کرِ تُہنٛدۍ خانہٕ آباد۔ ییٚتہِ چھُ اَسہِ عرفان احمد ڈار صٲب، اچھا جی پورہ، یِم چھِ چاول 10 kg کیٛاہ انان یتھ مرکزس۔ پروردگار عالمین کٔرِن أہنٛدِس اتھ رزقس برکت، پروردگار کٔرِن أمِس جزائے خیر عطا، رب کائنات کٔرِن یتھ جماعتس تہِ نارس گُلزار، پروردگار ہٲیِن اسہِ اسلامُک بہار۔ یہِ چھُ حاجی محمد رمضان بٹ صٲب منہِ منگہال۔ یِم چھِ 50 kg rice سوزان دعائے مغفرت خٲطرٕ۔ پروردگار عالمینہ منگان چھِ یِہنٛدٮ۪ن امواتن کر مغفرت۔ ربہ تِمن کر لرِ لرِ جنت عطا، کروٹ کروٹ کرُکھ جنت عطا۔ یِتھے یِتھے پٲٹھۍ چھِ یتھ مرکزس لولہٕ وٲلۍ اور محبین، پروردگار کٔرِن یِمن لولس برکت۔ پنُن ہتھ، 500، 1000، یہِ کینٛژھا تۄہہِ صدقہ فطر چھُو واتان انشاءاللہ، تہِ کٔرِو تُہۍ انشاءاللہ از یتھ مرکزی ادارہ صوت الاولیاء انشاءاللہ جمع کٔرِو، انشاءاللہ اللہ تعالیٰ کَرِوٕ تُہنٛدِ خانہٕ آباد، پروردگار کَرِ تُہنٛدِ گرٕ آباد، رب کَرِ تُہنٛدِس نارس تہِ گُلزار انشاءاللہ۔ اللہ تعالیٰ ہایہِ انشاءاللہ رُت بہار۔ تو وقتہٕ کیو میانیو عزیزو، میانیو جوانو، میانیو بزرگو، یِم چھِ اَسہِ 500 رۄپیہِ سوزان۔ اللہ تعالیٰ کٔرِن یِمن نارس گُلزار، یِہنٛدٮ۪ن امواتن تہِ کٔرِن مغفرت، پروردگار کٔرِن یِہنٛدۍ خانہٕ تہِ آباد، رب کٔرِن یِہنٛدۍ گرٕ تہِ آباد۔ تو وقتہٕ کیو میانیو جوانو، عرض اوسُس کران، اللہ تعالیٰ ہن کوٚر بیان قرآن مجیدس منٛز، "کنتم خیر امۃ اخرجت للناس"۔ یہِ امت چھِ بہتریٖن امت، کیازِ یتھ امتس چھُ پروردگارن اکھ عظیٖم انعام کوٚرمُت، کیازِ سُہ انعام چھُ جناب محمد رسول اللہ۔ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ کیازِ اسہِ کُن آو سوزنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ سٕے نبیَس آو عطا کرنہٕ ماہِ رمضان المبارک۔ أمی حضور علیہ الصلوۃ والسلام کرن بیان، حدثنا خالد بن مخلد، حدثنا سليمان بن بلال، قال حدثني أبو حازم عن سهل رضي الله تعالى عنه عن النبي صلى الله تعالى عليه وسلم قال: إن في الجنة بابا يقال له الريان۔ دپان جنتہٕ کٮ۪ن دروازن چھُ واریاہ ناو، اتھ منٛز چھُ اکھ دروازہ یتھ ناو چھُ کیٛاہ؟ باب الریان۔ نبی تاجدارن فرمو، دروازس چھُ ناو باب الریان۔ اہن حض، میانہِ نبی علیہ الصلوۃ والسلام فرمو، یدخل منہ الصائمون یوم القیامہ۔ دپان قیامت کہِ دۄہ ییٚلہِ یہِ دروازٕ یَلہٕ یی ترٛاونہٕ، اہن حض، میانہِ نبی کمن ہٕنٛدِ خٲطرٕ؟ دوٚپُن، یہِ دروازٕ یی صرف تہٕ صرف روزدارن ہٕنٛدِ خٲطرٕ کھُلاونہٕ۔ صرف روزدارن ہٕنٛدِ خٲطرٕ یی دروازٕ کھُلاونہٕ قیامت کہِ دۄہ۔ بلکہ کوٚر نبی پاک علیہ الصلوۃ والسلامن بیان، فرمو، لا يدخل منه أحد غيرهم، يقال أين الصائمون؟ دپان اپٲرۍ یی نہٕ روزدارو ورٲے کٕہٕنۍ دٲخل کرنہٕ۔ اللہ تعالیٰ کرِ قیامت کہِ دۄہ آلو، أين، کوٚت گٔے تِم میانہِ خدایہِ کم؟ دوٚپُن، صائمون، روزدار۔ روزدارن کرِ آلو۔ کمہِ دۄہ؟ ہاے ہاے، ییٚمہِ دۄہ مول ژلہِ کٔمِس نِش؟ یوم یفر المرء من اخیہ۔ امہِ دۄہ پرزنایہِ نہٕ بوے پننِس بٲیِس، امہِ دۄہ پرزنایہِ نہٕ مول پننِس نیٚچوِس، امہِ دۄہ پرزنایہِ نہٕ کوٗر پننہِ ماجہِ۔ لیکن رب فرماوان، نبی تاجدارن کوٚر بیان، اللہ تعالیٰ کرِ قیامت کہِ دۄہ آلو، أين الصائمون، کوٚت گٔے روزدار؟ لفظ روزدار کم؟ نتہٕ فرمو نبی پاک علیہ السلامو، فرمو کینٛہہ روزدار آسن تِم، یِم صبح صادقہٕ پٮ۪ٹھ آسن غروب آفتابس تام فاقے۔ کیٛاہ آسن؟ فاقے آسن۔ تِمن آسہِ پتہ أسۍ کیٛاہ چھِ۔ تِم آسن سحری تہِ کران، افطاری تہِ کران، مگر تاجدار علیہ الصلوۃ والسلامن کوٚر بیان۔ فرمووُن، فاقوں کے سوا ان کو کچھ حاصل نہیں ہوگا۔ فاقو ورٲے آسہِ نہٕ تِمن حٲصِل گوٚمُت۔ توے کوٚرُم بیان، نبی پاکن فرمو، بدنصیبی چھِ تٔمِس انسانس، ییٚمۍ ماہِ رمضان لوٚب مگر پانس، یہِ نہٕ أمِس پانسٕے منٛز تبدیلی کۭژاہ آیہِ مےٚ۔ یہِ نہٕ انسانس کیٛاہ پانسٕے منٛز مےٚ کۭژاہ چینج چھِ آمٕژ۔ کلمہٕ کیٛاہ چھُ کران؟ کلمہٕ چھُ انسانس کران پاک۔ کیٛاہ کران؟ کلمہٕ چھُ کران انسانس۔ وۄنۍ اگر یہِ کلمہٕ پٔرتھٕے ناپاک روٗد، وۄنۍ اگر یہِ کلمہٕ پٔرتھٕے مردار روٗد، تیٚلہِ کیٛاہ فٲیدٕ آو؟ تٔتھۍ کوٚر أمِس احد زرگر صٲبن بیان۔ دوٚپنس، بوز ہیا کلمہٕ پرن والیا۔ دپان، دلا پر کلمہٕ ہر دم۔ احد زرگر صٲب حض ونان، دلا پر کلمہٕ ہر دم چھُکھے بیدار لوہ۔ دپان، اگر ژٕ بیدار چھُکھ، مگر کس ونان؟ دلس۔ زبٲنۍ چھُ اسہِ ساروی پوٚرمُت۔ زبٲنۍ چھُ اسہِ کلمہ لا الہ الا اللہ، مگر احد صٲب زرگر دپان، دلا پر کلمہٕ ہر دم چھُکھے بیدار لوہ۔ اما سُہ کیٛاہ گوٚو بیدار؟ ییٚمۍ کلمہٕ پوٚر، یہِ گوٚژھا وۄنۍ شراب چیوٚن؟ وۄنۍ یہِ چھا بیدار کِنہٕ بے خبر؟ وۄنۍ کتھ لوٚگ أمِس کلمہٕ پرُن؟ أمِس ہے کلمہٕ ونان، وۄنۍ چھُنہٕ ژےٚ شراب چیوٚن کینٛہہ۔ ییٚمۍ کلمہٕ پوٚر، وۄنۍ روٗد یہِ دُہلہِ خاو۔ عمداً قصداً ژھٕنن روزٕ ترٛٲوِتھ ترٛٲوِتھ۔ نبی تاجدار علیہ السلامن فرمو، ییٚمۍ ماہِ رمضانٕچ اکھ دۄہ ترٛوو عمداً تہٕ قصداً۔ اہن حض، میانہِ نبی دوٚپُن، اگر پوٗرٕ عمرِ پتہٕ روزدار بیٚہہِ، تیٚلہِ تہِ وسٮ۪س نہٕ ماہِ رمضان کہِ امہِ اکہِ روزُک حق نکھٕ کینٛہہ۔ پوٗرٕ عمرِ اگر بیٚہہِ۔ اے میانہِ جوانا، میانہِ عزیزا، احد صٲب زرگرا چھُے تاران کتھ فکرِ۔ دوٚپنَے، دلا پر کلمہٕ ہر دم چھُکھے بیدار لوہ۔ اگر ژٕ بیدار چھُکھ میانہِ جوانا، اگر ژےٚ کلمہٕ پوٚرُتھ، وۄنۍ گژھکھ نہٕ ژٕ بے حیٲیی کرُن۔ اگر ژےٚ کلمہٕ پوٚرُتھ، وۄنۍ گژھکھ نہٕ ژٕ چُغلہِ خوری کرُن۔ اگر ژےٚ کلمہٕ پوٚرُتھ، وۄنۍ گژھکھ نہٕ ژٕ اپُز وَنُن۔ اگر ژےٚ کلمہٕ پوٚرُتھ، وۄنۍ گژھکھ نہٕ ژٕ امانتس خیانت کرُن۔ اگر ژےٚ کلمہٕ پوٚرُتھ، وۄنۍ گژھکھ نہٕ ژٕ بے حیٲیی وُچھُن۔ چاہے تنہٲیی منٛز چھُکھا، خلوتس منٛز چھُکھا، جلوتس منٛز چھُکھا، لُکن برونٛٹھ کنہِ چھُکھا۔ اگر ژےٚ کلمہٕ پوٚرُتھ، ژٕ گوٚژھکھ نہٕ حرام کھیوٚن کینٛہہ۔ اگر ژےٚ کلمہٕ پوٚرُتھ، ژٕ گوٚژھکھ نہٕ وۄنۍ بدکٲری تہٕ بے حیٲیی کرُن کینٛہہ۔ تی ووٚن علمدار، تی ووٚن علمدار کشمیرن رحمت اللہ تعالیٰ علیہ، دوٚپُن، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ کلمہٕ پرُن نہ چھُنہٕ آسان۔ اتھ کلمس پٮ۪ٹھ میانہِ جوانا وُترُن چھُ واریاہ دُشوار۔ ییٚلہِ کلمہٕ پوٚر حضرت سیدنا بلال، أتھۍ کلمس پٮ۪ٹھ آو یہِ تَژِ سیٚکہِ پٮ۪ٹھ ترٛاونہٕ۔ آوا؟ یہِ چھِ رِنٛدن ہٕنٛز کٲم، یہِ چھِ عاشقن ہٕنٛز کٲم، یہِ چھِ نبی تاجدار علیہ الصلوۃ والسلام سٕنٛدٮ۪ن تِمن وفادارن ہٕنٛز کٲم۔ تی کرن بیان، دپان، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُنے پان وجود ترٲوِتھ موجود سوٚروٗم۔ أمِس گوٚو وۄنۍ پنُن پان مٔشتٕے۔ أمِس روٗد یاد، أمِس چھُنہٕ، یہِ چھُ وۄنۍ کالہٕ وٕچھان شیٖشس، بہٕ گوٚسا کمزور روزو سۭتۍ کِنہٕ مےٚ کوٚر صحت؟ أمِس ما چھِ وۄنۍ اَمہِ چیٖزٕچ فِکرٕے؟ أمِس کَمہِ چیٖزٕچ چھِ فِکر؟ مےٚ گوٚژھ وۄنۍ رٲضۍ گژھُن کُس؟ آ، أمِس چھےٚ وۄنۍ رٲضۍ گژھنٕچ یِہوٚے فِکر۔ دوٚپُن، واے، وۄنۍ گوٚژھُم یہِ ماہِ رمضان رٲضۍ گژھُن، یہِ گوٚژھُم نہٕ ناراض گژھُن، وۄنۍ گوٚژھُم رٲضۍ گژھُن پروردگار، وۄنۍ گوٚژھُم رٲضۍ گژھُن ربِ ذوالجلال۔ یہِ چھُنہٕ وۄنۍ کالہٕ تہٕ صُبحس وٕچھان بہٕ گوٚسا کمزور، مےٚ گٔیا پرسنلٹی منٛز کمی کِنہٕ نہٕ۔ نہ، نہ، أمِس چھَنہٕ اَمہِ چیٖزٕچ آسان فِکر کینٛہہ، أمِس چھُنہٕ اَمہِ چیٖزُک غم آسان کینٛہہ۔ یہِ چھُنہٕ وۄنۍ عیٖد ہِنٛدِ ژٔنٛدرَس تہِ وٕچھان، یہِ چھُ اَکہِ طرفہٕ روزان روزدار، ییٚلہِ یِم روزٕ مۄکلن، ییٚلہِ اَکہِ طرفہٕ عیٖد عیٖد مۄکلان، یہِ چھُ وۄنۍ دوٚیمہِ دۄہہِ پٮ۪ٹھے لاگان ماہِ شوال کیٛاہ دَرٕنۍ۔ یہِ چھُ اَکہِ طرفہٕ مۄکلاوان ماہِ رمضان چہِ روزٕ، عیٖدٕے یٲژ چھُ یہِ منٛز باگ کران، پتہٕ چھُ بیٚیہِ روزان کیٛاہ؟ کیٛازِ؟ أمِس چھُنہ پنُن پان گوٚمُت مٔشِتھ۔ تی ونان علمدار، دپان ییٚلہِ یہِ کلمہٕ پرِ، ییٚلہِ اتھ یہِ کلمس سۭتۍ زان کرِ، أمِس ہا گژھِ تیٚلہِ پنُن پان مٔشِتھ، أمِس ہا گژھِ پنُن وجوٗد مٔشِتھ، أمِس ہا گژھِ پنُن یہِ آسُن مٔشتٕے، اما یہِ کٔمِس سۭتۍ رلہِ؟ تی گوٚو واذکر اسم ربک وتبتل الیہ تبتیلا۔ رب دپان، ییٚلہِ ہا وۄنۍ یِم میٲنۍ ذِکِر چھِ کران، یِمن چھُنہٕ وۄنۍ بیٚیہِ کٲنٛسہِ ہُنٛد خیال آسان کینٛہہ۔ یِم چھِ دپان، اسہِ گژھِ وۄنۍ رٲضۍ گژھُن پروردگار۔ وجوٗد ترٛٲوِتھ، وجوٗد ترٛٲوِتھ موجوٗد سوٚرُم، ہر مۄکھ وُچھُم پنُنُے پان۔ ییٚلہِ یہِ پننِس وجوٗدس سنہِ، زٲنۍ زِ أمۍ سوٚن، یہِ سنیو کس؟ اللہ تعالیٰ سنیو نا؟ یہِ سنیو پروردگار عالمینس، یہِ سنیو رب ذوالجلالس۔ اما یہِ أچھے میٖج تہٕ میٖج کتہِ؟ یہِ کنے میوٗل تہٕ میوٗل کتہِ؟ یہِ زبانے میٖج تہٕ میٖج کتہِ؟ یہِ جسمے میوٗل تہٕ میوٗل کتہِ؟ یہِ عزتے میوٗل تہٕ میوٗل کپٲرۍ؟ یہِ شہرتے میٖج تہٕ میٖج کتہِ؟ دپ یہِ چھُ دِنہٕ وول ذاتِ پاکہِ حضرتِ۔ تو وقتی کیو میانیو جوانو، تی کوٚر آز صٲبِ زرگرن تہِ بیان۔ دوٚپُن، دِلا پر کلمہٕ ہر دم چھُکھے بیدار لو، صلہ کلمہٕ چھُے کلمہٕ رِندن ہُنٛد کار لو۔ چھُ کلمہٕ ارض و افلاک، چھُ کلمہٕ شاہ لولاک، چھُ کلمہٕ من کرن پاک، چھلان زنگار لو۔ یِہوٚے کلمہٕ چھُے ژےٚ پاک کران، یِہوٚے کلمہٕ چھُے ژےٚ میانہِ جوانا اسلامس منٛز دٲخل کران۔ وۄنۍ ییٚلہِ ژٕ اسلامس منٛز دٲخل گوٚکھ، وۄنۍ ما چھُے ژےٚ میانہِ جوانا پننہِ مرضی مطابق زندگی گُزارٕنۍ؟ وۄنۍ چھِ زندگی گُزارٕنۍ کٕہٕنٛدِ مرضی مطابق؟ مرضی مطابق۔ اللہ تعالیٰ سُنٛد نبی فرماوان، دپان، یتھ اُمتس آو خاص انعام عطا کرنہٕ، سُہ گوٚو ماہِ، کیازِ برٛونٛہمٮ۪ن اُمتن ٲس واریاہ طویل عمر، مگر یتھ اُمتس چھِ واریاہ مختصر عمر۔ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز لوٚگ دعا کرنہِ چون تہٕ میون پیغمبر جناب محمد، میانہِ خدایہِ، میٲنۍ اُمت کر واتہِ تتھ عبادتس یُس برٛونٛہمیو اُمتیو چھِ کٔرمٕژ۔ اللہ تعالیٰ ووٚتھُس دَپان، محبوبہ، مہ بر غم۔ انا انزلناہ فی لیلۃ القدر خیر من الف۔ چٲنِس اُمتس دِمہٕ بہٕ ماہِ رمضان، اور اتھ ماہِ رمضانس منٛز دِمس اکھ رات، یۄس ساسہٕ بٔزو رٲژو کھۄتہٕ، یوٗتاہ تِمن ساسس راتس میوٗل کیٛاہ؟ ثواب، عبادت، ریاضت، بندگی کرنس، تیوٗت میلہِ چٲنِس اُمتیس اتھ شبِ قدرِ منٛز أکِس پٔہرس بیہنس ثواب۔ مگر یہِ پٔہر گژھِ آسُن کٕہٕنٛدِ خٲطرٕ؟ رضایہِ ذاتِ پاکہِ حضرتِ۔ یتھ اُمتس آیہِ واریاہ، واریاہ انعامات عطا کرنہٕ بطفیلِ جناب محمد۔ اس لیے کٔرِو ماہِ رمضانس کیٛاہ؟ اللہ تعالیٰ فرمان، شہر رمضان الذی انزل فیہ القرآن۔ دوٚپُن، یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز مےٚ نٲزِل کوٚر کیٛاہ؟ قرآن مجید۔ اکھ پرو پانہٕ یہِ قرآن۔